گۄڈٕنیتھٕے وٕچھو أسۍ واٹر۔ What is water? یعنی یَتھ أسۍ کٲشرِس منٛز فارسی لفظ یوٗز چھِ کران، آب۔ تہٕ واٹر کیٛاہ چھُ؟ یُس زَن واٹر چھُ، واٹر چھُ اکھ سبسٹنس اکھ، سُہ سبسٹنس یُس زَن کیمِکل ایلیمنٹن ہُنٛد چھُ بنیومُت۔ تہٕ یہِ کیمِکل ایلیمنٹ کُس کُس چھُ؟ اکھ چھُ ہائیڈروجن تہٕ بیٚیہِ چھُ آکسیجن۔ تہٕ یُس زَن یہِ واٹر چھُ، واٹر چھُ اَسہِ نِش آسان ڈِفرنٹ سٹیٹن منٛز موٗجوٗد، یعنی کہِ مُختٔلِف شکلن منٛز چھُ اَسہِ نِش واٹر موٗجوٗد۔ اکھ چھُ گیسیس سٹیٹ منٛز، لِکوِڈ سٹیٹ منٛز، سالِڈ سٹیٹ منٛز۔ تہٕ یُس زَن واٹر چھُ، واٹر چھُ اکھ اہم اسینشل جُز اکھ، یا اکھ اہم جُز اکھ سانہِ زندگی ہُنٛد، یا یَتھ أسۍ وَنان چھِ، یُس زَن سون بایوسفیئر چھُ، اَمیُک اکھ اہم جُز اکھ چھُ واٹر۔ تہٕ ییٚمہِ ورٲے زَن نہٕ سٲنۍ لایف ہیٚکہِ ایگزسٹ گٔژھِتھ کینٛہہ، یعنی کہِ کانٛہہ تہِ لایف چھُنہٕ ہٮ۪کان واٹر ورٲے ایگزسٹ گٔژھِتھ کِہیٖنۍ۔ تہٕ تَوَے چھِ أسۍ وٕچھان، یُس زَن لایف چھُ، لایف چھُ صرف ایگزسٹ گژھان أرتھَس پٮ۪ٹھ، یعنی یُس زَن سون پلینیٹ أرتھ چھُ، أتھۍ پٮ۪ٹھ چھِ لایف گژھان ایگزسٹ، تِکیٛازِ یَتھ پٮ۪ٹھ چھُ یہِ واٹر تہٕ اَیر۔ تہٕ یُس زَن واٹر چھُ، واٹر چھُ ٹیسٹ لیس، یعنی اگر أسۍ وٕچھو آبَس، آبَس چھُنہٕ کانٛہہ ٹیسٹ آسان کینٛہہ، یہِ چھُ اوڈر لیس، یَتھ چھُنہٕ مُشُک تہِ آسان کینٛہہ، یا اَتھ چھُنہٕ کَلَر تہِ چھُنہٕ آسان کینٛہہ۔ تہٕ یہِ چھُ آسان روٗم ٹیمپریچرس منٛز چھُ آسان یہِ لِکوِڈ فارمہِ منٛز۔ لِکوِڈ فارمہِ منٛز مطلب گوٚو، یعنی یہِ چھُ آسان آبچہِ، یَتھ أسۍ وَنان چھِ لِکوِڈ، یعنی کہِ یہِ چھُ آسان کٲشِر پٲٹھۍ پِگلیمژِ صوٗرتَس منٛز۔ تہٕ روٗم ٹیمپریچر کیٛاہ چھِ أسۍ وَنان؟ تِکیٛازِ یُس زَن آب چھُ، آب یُس پٲٹھۍ زَن مِثال ماینَس منٛز چھُ گژھان، یہِ چھُ گژھان فریٖز، اَتھ چھُ بَنان بدل شکل۔ تہٕ بیٚیہِ چھِ اَکھ اَہَم خٲصیت اَکھ اَتھ آبَس، یہِ چھُ ہٮ۪کان کانٛہہ تہِ چیٖز پانَس منٛز ڈِزالو کٔرِتھ۔ Forms of water. Waters, آبَس کُس کُس فارم چھُ، یعنی آب کَتھ کَتھ شکلہِ منٛز چھُ اَسہِ نِش موٗجوٗد، یُس زَن اَسہِ گۄڈٕنیتھ وُچھ۔ آب چھُ ترٛٮ۪ن شکلن منٛز اَسہِ نِش موٗجوٗد۔ اَکھ گوٚو سالِڈ۔ سالِڈ فارم منٛز چھِ أسۍ وٕچھان، مِثال، آیِس چھِ أسۍ وٕچھان، شیٖن چھِ أسۍ وٕچھان، یا تِلہٕ کتُر یَتھ أسۍ وَنان چھِ، سُہ چھِ أسۍ وٕچھان، لِکوِڈ، یُس زَن سیوٚد آب یَتھ أسۍ وَنان چھِ، گیسِز، یِمَن زَن أسۍ واٹر ویپرز وَنان چھُ۔ تہٕ یُس زَن سالِڈ فارم چھُ، یہِ چھُ آسان فرٛوزٕن فارم۔ مِثال، اَتھ منٛز چھِ یِوان، یہِ گوٚو آیِس، شیٖن۔ تہٕ شیٖن چہِ شکلہِ منٛز یُس زَن اَسہِ نِش آب موٗجوٗد چھُ، اَتھ چھِ أسۍ وَنان، یہِ ہسا گٔے اَمِچ سالِڈ فارم۔ تہٕ یِتھَے کٔنۍ چھُ لِکوِڈ واٹر۔ لِکوِڈ واٹر یُس زَن ویٹ یا فلو فارم منٛز یُس زَن فلو چھُ گژھان، پَکان چھُ اورٕ یورٕ۔ تہٕ یَتھ فارمہِ منٛز یُس زَن یہِ آب اَسہِ نِش موٗجوٗد چھُ، مِثال، لیکَن منٛز چھُ، دٔریاوَن منٛز چھُ، یا کرٛیرَن منٛز چھُ، یا یُس زَن نَلکَن منٛز، نَلکَن ذٔریعہٕ واتان چھُ اَسہِ تام، یہِ گٔے اَسہِ لِکوِڈ فارم۔ تہٕ ترٛیٚیِم گٔے اَسہِ گیس، یعنی یُس زَن واٹر ویپر چھُ، یُس زَن ہواہَس منٛز موٗجوٗد چھُ آسان واٹر ویپر، یہِ چھِنہٕ أسۍ أچھو سۭتۍ ہٮ۪کان وٕچھِتھ کینٛہہ، یہِ تہِ چھُ آبٕچ اَکھ فارم۔ یعنی وۄنۍ وٕچھو أسۍ یہِ واٹر سایکل کیٛاہ گوٚو۔ یعنی اگر أسۍ وٕچھو، یُس زَن آب چھُ، آب نوٚو چھُنہٕ بَنان کینٛہہ۔ یعنی اگر أسۍ، مِثال، تۄہہِ آسِوٕ وٕچھمُت، ایمیزان آسِوٕ تۄہہِ ناو بوٗزمُت، یا مِثال یِم زَن سمندر چھِ، تۄہہِ چھُ باسان کہِ أسۍ چھِ کَران سمندرَن ہُنٛد آب یوٗز، یا أسۍ چھِ، یِم زَن مِثال نیٚبرِم چھِ، تِم چھِ کَران سون آب یوٗز۔ وٕچھِو کِتھ کٔنۍ چھِ گژھان یہِ۔ یُس زَن اَمہِ خٲطرٕ چھُ اَسہِ واٹر سایکل یُس أسۍ وَنان چھُ، یُس زَن واٹر سایکل چھُ، واٹر سایکل کیٛاہ چھِ أسۍ وَنان؟ یُس زَن آب، یُس زَن زٔمیٖن چھُ، سرفیس پٮ۪ٹھ یُس آب چھُ آسان، اَتھ یِژ پھِر ہیٖٹ چھُ پٮ۪وان، آفتابٕچ ہیٖٹ چھِ پٮ۪وان، یہِ چھِ گژھان کٲم، یہِ چھُ چینج کران، پَنٕنۍ شکل کران چینج، یہِ چھُ بَنان گیس۔ گیس مطلب گوٚو، یہِ چھُ واٹر ویپر منٛز گژھان چینج۔ یِژ پھِر یہِ ہیوٚر چھُ واتان، یہِ چھُ اَتہِ کوٗل گژھان، کنڈٮ۪نٕس گژھان، یعنی کٲشِر پٲٹھۍ، مِثال، پَتہٕ یِژ پھِر یہِ کوٗل گوٚو، ٹھنٛڈٕ گوٚو واریاہ، اَتھ چھِ بَنان بیٚیہِ واٹر قطرٕ رَلان چھِ اَبرَس سۭتۍ، تہٕ یُس زَن یہِ اَبُر چھُ، اَبُر یِژ پھِر گۄبان چھُ، یہِ چھُ پٮ۪وان بیٚیہِ واپس یہِ پٮ۪ٹھ زٔمیٖنَس پٮ۪ٹھ پرسپٹیشن صوٗرتہِ منٛز۔ پرسپٹیشن کیٛاہ چھِ آسان؟ پرسپٹیشن چھِ یا پیٚیہِ روٗد چہِ شکلہِ منٛز، نَتہٕ پیٚیہِ شیٖن چہِ شکلہِ منٛز، نَتہٕ چھِ پٮ۪وان، اگر تۄہہِ وٕچھمُت آسہِ، ڈوٹھ تہِ چھِ ہٮ۪کان پٮ۪تھ، یعنی چھُ یِہوٚے آب پٮ۪وان واپس۔ تہٕ اَتھ منٛز کیٛاہ چھُ گژھان؟ مِثال، کُنہِ ساتہٕ چھُ یورُک واٹر ویپٲرٕس ہوا سۭتۍ گٔے بیٚکِس اَنٛدَس، تورٕکۍ آے یور، تہٕ اَتھ منٛز چھُ اورٕ یورٕ اَتھ رَدٕ بدل گژھان۔ تہٕ اَتھ چھِ أسۍ وَنان، یہِ ہسا گوٚو واٹر سایکل۔ تہٕ واٹر سایکل وٕچھو أسۍ ڈایگرٛامیٹِکلی وٕچھو أسۍ واٹر سایکل چھُ کیٛاہ۔ مِثال، اگر تُہۍ وٕچھِو، بۄنہٕ کَنہِ چھُ سرفیس واٹر، یُس زَن سٲنِس زٔمیٖنَس پٮ۪ٹھ چھُ، یعنی یہِ چھُ کۄلو مٔنٛزۍ پَکان، یہِ چھُ سمندرَن منٛز تہِ۔ کینٛہہ واٹر چھُ یُس زَن گرٛاوُنٛڈ واٹر چھُ، یُس زَن یِتھ پٲٹھۍ زٔمیٖن خۄشِک چھُ گژھان، یہِ آب تہِ چھُ کَران کٲم، یِژ پھِر اَتھ ہیٖٹ چھُ پٮ۪وان، ہیٖٹ پٮ۪ٹھ چھُ اَتھ ایواپریشن گژھان، ایواپریشن گژھنہٕ سۭتۍ چھُ یہِ واٹر ویپر منٛز گژھان چینج۔ تہٕ یِژ پھِر یہِ ہیوٚر چھُ کھسان، اَتہِ چھُ بیٚیہِ گژھان کوٗل، یَتھ أسۍ وَنان چھِ کنڈنسیشن۔ کنڈنسیشن سۭتۍ چھُ واتان یہِ، بَنان چھُ اَبُر، یَتھ أسۍ وَنان چھُ۔ پَتہٕ یِژ پھِر یہِ اَبُر گۄبان چھُ، یِژ پھِر واریاہ کوٗل چھُ یہِ گژھان، یہِ چھُ گۄبان، اَتھ چھِ بَنان لۄکٕٹۍ لۄکٕٹۍ کرٛسٹَلٕز، تہٕ یہِ چھُ کَران کٲم، یہِ چھُنہٕ ہٮ۪کان پَتہٕ فلوٹ کٔرِتھ کینٛہہ۔ یِہوٚے چھُ پٮ۪وان پَتہٕ اَسہِ واپَس یہِ پٮ۪ٹھ پرسپٹیشن شکلہِ منٛز، یعنی کہِ روٗد چہِ شکلہِ منٛز، یا شیٖن چہِ شکلہِ منٛز، یا ڈوٹھ چہِ شکلہِ منٛز چھُ پٮ۪وان یہِ واپَس یہِ پٮ۪ٹھ زٔمیٖنَس پٮ۪ٹھ۔ اَتھ چھِ أسۍ وَنان، یہِ ہسا گوٚو واٹر سایکل۔ یعنی کہِ یِہوٚے آب چھُ، یِہوٚے آب چھُ گژھان کٲم، یِہوٚے چھُ گژھان بوہَس منٛز چینج، بوہ چھُ گژھان اَبرَس منٛز چینج، اَبُر چھُ بیٚیہِ واپَس پٮ۪ٹھ روٗدَس منٛز چینج گژھان۔ اَتھ چھِ أسۍ وَنان، یہِ ہسا گوٚو۔ یعنی وٕچھو أسۍ ڈِسٹربیوٗشن آف واٹر باڈیٖز۔ یعنی یُس زَن ڈِسٹربیوٗشن آف واٹر باڈیٖز چھُ، یعنی اَسہِ چھِ پَتہ یُس زَن واٹر چھُ، واٹر چھُنہٕ اِوٕنلی ڈِسٹربیوٗٹ کینٛہہ۔ یعنی اگر أسۍ وٕچھو، ترٛےٚ حِصہٕ چھِ زٔمیٖنَس پٮ۪ٹھ آب، مگر اگر أسۍ وٕچھو، توتہِ چھِ کینٛہہ کنٹری چھِ تِم یا کینٛہہ سٹیٹ چھِ تِم تہِ، یِمن منٛز واٹر کرٛایسِس گژھان چھُ۔ وجہ کیٛاہ چھُ؟ تِکیٛازِ یُس زَن آب چھُ، آبٕچ ڈِسٹرٛبیوٗشن چھِ اَن اِوٕن۔ اگر أسۍ وٕچھو زٔمیٖنَس مثال زٕ حصہٕ کٔرِتھ چھِ أسۍ وٕچھان، یُس زَن ناردرن ہیمِسفِیر چھُ یا ناردرن تہٕ ساودرن ہیمِسفِیر چھُ۔ ناردرن ہیمِسفِیرَس منٛز چھُ زیادٕ لینڈ، ساودرن ہیمِسفِیرَس منٛز چھُ زیادٕ واٹر۔ وۄنۍ اگر أسۍ یہِ واٹر وٕچھون تہٕ اگر أسۍ مثال فرٛٮ۪ش واٹر وٕچھو، یُس زَن چٮ۪نہٕ خٲطرٕ آب چھُ، یُس زَن چٮ۪تھ ہٮ۪کون أسۍ، سُہ چھُ صرف 3% موٗجوٗد۔ تہٕ یُس زَن 90% آب چھُ سمندر منٛز، یہِ چھُ سیلِن واٹر آسان۔ تہٕ یُس زَن بیٚیہِ فرٛٮ۪ش واٹر چھُ، 69%، یِمو 3% اگر أسۍ یہِ پٔرسنٹیج وٕچھو، 69% چھُ گلیشیر منٛز آسان، 30% چھُ انڈر گراوُنڈ، تہٕ صرف چھُ 1% کم چھُ کۄلَن، دٔریاوَن یا تِمَن جایَن، یِم مثال ناگَن، کرٛیٚلَن وغیرہَن منٛز چھُ یہِ آب 1% چھُ صرف یہِ موٗجوٗد۔ تہٕ اگر أسۍ یَتھ منٛز وٕچھو، مثال بۄنہٕ کَنہِ چھُ اَسہِ گرٛاف دِتھ اَمیُک، اوشَن منٛز چھُنہٕ 97.3% چھُ آب اوشَن منٛز موٗجوٗد، مگر یُس زَن چٮ۪نہٕ خٲطرٕ أسۍ استعمال چھِ ہٮ۪کان کٔرِتھ کِہیٖنۍ، تِکیٛازِ یہِ چھُ سیلِن واٹر۔ یِم زَن آیِس کیپٕس چھِ، آیِس کیپٕس منٛز چھُ 202.0%، یعنی 2% آب چھُ کَتھ منٛز؟ آیِس کیپ، یُس زَن شیٖن کِس صوٗرتَس منٛز اَسہِ نِش موٗجوٗد چھُ یا گلیشیرن ہٕنٛدِ صوٗرتَس منٛز اَسہِ نِش موٗجوٗد چھُ۔ گراوُنڈ واٹر چھُ 0.68%، یُس زَن فرٛٮ۪ش واٹر چھُ لیکَن منٛز، یہِ چھُ 0.009%۔ تہٕ اگر أسۍ وٕچھو اِن لینڈ سیٖز چھُ یا سالٹ لیکٕس چھُ، in land seize, salt lakes, یہِ چھُ صرف 0.009%، ایٹماسفیرَس منٛز چھُ 0.0019%، رِورَن منٛز چھُ 0.0001%۔ یعنی یِتھ کٔنۍ چھُ بَنان 100% آب، مگر ہَتو منٛز چھُ صرف 3% چھُ سُہ آب یُس زَن أسۍ چٮ۪نَس خٲطرٕ ہٮ۪کو استعمال کٔرِتھ۔ تہٕ اَمہِ پَتہٕ کَرو أسۍ کٲم، اَمہِ پَتہٕ تُلو أسۍ اوشَن کَرَنٹٕس کیٛاہ گٔے، ٹایڈٕس کیٛاہ گٔے، ویوٕز کیٛاہ گٔے، تہٕ یہِ وٕچھو أسۍ اِنشاء اللہ نیکسٹ ٹاپِکَس۔